اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، کلاس 7th، subject Kashmiri, date 16/9/2020، topic متضاد الفاظ، یعنی لفظ تہٕ ضد۔ چوٗنٛکہِ یِم تہِ چھِ ایگزامس منٛز آسان زٕ پانٛژھ نمبر، تُہۍ تھٲیزیو مگر پوٗرٕ خیال۔ بیٚیہِ گژھِ صاف صاف لیکھُن۔ لفظ تہٕ ضد گوٚو یِتھ پٲٹھۍ، اِنسانس چھُ یِوان حیوان، دۄہس گٔے راتھ، گرمی گٔے سردی، تھوٚد بۄن، سفیدس گوٚو کرٛہُن، سیوٚد ہوٚل، پوٚز اَپُز، أمیٖر غریٖب، اَسُن وَدُن، اصل خراب، سمجھ چھوا یِوان؟ شاباش۔ دانا بیکل، گۄڈٕ پتہٕ، نیک بد، گُناہ ثواب، خوشی غم، حلال حرام، زیُن مرُن، دوست دشمن، دٔچھُن کھووُر، مُدُر ژوٚک، مشرق مغرب، اقرارس گوٚو انکار، شہرس گوٚو گام، تاپس گوٚو گوٚبرو شُہُل، نوکرس گوٚو مٲلِک۔ یِم الفاظ لیکھِو، صاف صاف تھٲیزیو لیکھِتھ، پتہٕ کٔرۍزیو یاد۔